چیک یہ گٔے ییٚتہِ ٹھیٖک کامیاب یہِ ویرایٹی پی بی 89 وَما تہِ چھِ لاگان سۄ تہِ چھِ اَصٕل ویرایٹی مگر ییٚمۍ تہِ ہوو ییٚتہِ اَصٕل پیداوار زٔمیٖندار سٲنۍ چھِ سیٚٹٕسفاے یِمَن آو اَصٕل اَکھ قۭمَتھ یِمَن درٛاو پیداوار تہِ اَصٕل نمبر اَکھ کَتھ چھِ پی بی 89 نمبر دوٚیِم کَتھ اگر تۄہہِ وۄنۍ یہِ ژھۄٹھ وۄٹھ یہِ جمع آسیو گژھان آرگینِک فارمِنٛگ منٛز چھُ بوٚڑ رول اَکھ ییٚمہِ پَلَس کرٛاپُک یہِ چھُ پَلَس کرٛاپ مَٹَر یَتھ منٛز چھُ طاقت آسان یہِ کٔرۍزیو نہٕ زایہِ کینٛہہ ییٚمیُک یہِ گاسہٕ یہِ کٔرۍزیو نہٕ أکِس جایہِ جمع تھوڑا دۄدرِ یہِ پَتہٕ لَگٲیزیون أتھۍ زٔمیٖنَس پٮ۪ٹھ یہِ پَتہٕ وٲیزیون زٔمیٖن تُہٕنٛدِس زٔمیٖنَس چھَنہٕ کھاد ترٛاونٕچ ضوٚرَتھ کینٛہہ یہِ چھُ پَنُن نایٹروجَن پانَے یہِ چھِ یوٗریا کھاد پانَے کیٛازِ زٔمیٖنَس منٛز اگر آرگینِک فارمِنٛگ ییٚمہِ ساتہٕ أسۍ کَران چھِ ییٚمہِ ساتہٕ أسۍ کھادِ بغٲر چھِ کَران کانٛہہ چیٖز تیار تَتھ چھُ ییٚمیُک بَڑٕ رول آسان یُس یہِ فصل وَوو ییٚمہِ پَتہٕ یُس فصل وَوو ییٚمہِ پَتہٕ تَتھ میلہِ اَصٕل طاقت تَتھ چھَنہٕ کھاد ترٛاونٕچ کَم کھاد ترٛاونٕچ ضوٚرَتھ یُس کٔرۍزیو اَکھ چیٖز کٲم یہِ کٔرۍزیو نہٕ زٲلۍزیو نہٕ کینٛہہ زالنہٕ سۭتۍ گژھِ خراب یہِ کٔرۍزیو أکِس جایہِ جمع تَمہِ پَتہٕ کٔرۍزیو یہِ یَتھ زٔمیٖنَس ترٛٲیزیو پَتہٕ وٲیزیو زٔمیٖن تُہۍ وٕچھزیو اِنشاء اللہ بیٚکِس منٛز کوٗتاہ فٲیدٕ یِیو تۄہہِ نمبر زٕ بیٚیہِ ووٚن مےٚ یہِ پی بی 89 اَمِچ کِژھ پیداوار چھِ یِم چھِ اَسہِ مۄقدَم یِمو اوس اَسہِ نِش بیول نیوٗمُت ڈِپاٹمٮ۪نٛٹ سٕٹورَس پٮ۪ٹھ پی بی 89 یِم چھِ سیٚٹٕسفاے یِمو کُن ٹھیٖک ٹھاک آ مۄقدَم صٲب ٹھیٖک درٛاو اَتھ پیداوار شُکُر شُکُر شاہ تۄہہِ اووا اَصٕل کٲم مطلب پیداوار چلو اللہ تعالیٰ کٔرِنو چلو ہر کانٛہہ چھُ اُمیدوار اَمیُک آسان تہٕ اِنشاء اللہ اَسہِ چھُ ٹھیٖک ٹھاک ییٚتہِ پیداوار اللہ تعالیٰ کٔرِن زٔمیٖندارَن برکت تہٕ یِمَن گژھِ اِنشاء اللہ مارکیٹ تہِ چھُ یِمَن وٕنکٮ۪س کَمٕے پَہَم تہٕ اِنشاء اللہ تَتھ تہِ گژھِ مطلب سُہ چھُ ہیوٚر بۄن گژھان تہٕ